السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سپوکن عربی کِس بیٚیِس أکِس کلاسَس منٛز چھِ أسۍ حٲضِر۔ یَتھ کلاسَس منٛز کَرو أسۍ پٔتمٮ۪ن لیسن تہٕ سبقن رِلیٹڈ کینٛہہ ایٚگزرسایزِ۔ اور گۄڈٕنِچ یۄس ایٚگزرسایز چھِ، سۄ چھِ ایڈرَسَس متعلق۔ مثال کے طور پر، ییٚتنَس چھُ مُلک پاکستان، پاکستان گوٚو پاکستان، اور یُس مذکر چیٖز یا شخص آسہِ اَتیُک، تٔمِس چھِ دَپان پاکستانی، یا اگر فُل پَرو، پاکستانیُن۔ اگر وۄنۍ وَنُن آسہِ کٲنٛسہِ مذکرَس أکِس، کیٛاہ ژٕ چھُکھا پاکستانُک؟ تٔمِس وَنو، هل أنت پاکستانی یا هل أنت پاکستانی؟ Are you male Pakistani? کیا آپ ایک مرد پاکستانی ہو؟ سُہ وَنہِ جوابَس منٛز، نعم، yes، أنا پاکستانی، yes, I am Pakistani، یعنی میل، ہاں میں پاکستانی ہوں۔ اور اگر مؤنث آسہِ، مؤنث فیمیلَس چھُ ایڈ گژھان بیٚیہِ گول تا لاسٹَس، اَکھ گوٚو یا، تَتھ سۭتۍ بیٚیہِ لاسٹَس گول تا۔ مثال کے طور پر، هل أنت پاکستانیة؟ Are you female Pakistani? بیٛاکھ اکھ چیٖز چھُ یَتھ منٛز خیال تھاوُن، فیمیلَس سۭتۍ لَگہِ أنتِ، میلَس سۭتۍ لَگہِ أنت۔ اَمہِ پَتہٕ چھُ جواب دِوَن وول، جواب دِوَن واجیٚنۍ خاتوٗن وَنہِ، نعم، yes، أنا پاکستانیة، yes, I am Pakistani، یعنی فیمیل، ہاں میں ایک پاکستانی خاتون ہوں۔ یِتھَے کٔنۍ اگر کانٛہہ آسہِ تُرکی ہُنٛد، تٔمِس یی وَننہٕ، هل أنت ترکی؟ هل أنت ترکی؟ کیا آپ ترکی کے رہنے والے ہو؟ Are you male Turkish? سُہ وَنہِ جوابَس منٛز، نعم، أنا ترکی، یا أنا ترکی، yes, I am Turkish، یعنی میل۔ اگر فیمیل آسہِ، تٔمِس یی وَننہٕ، هل أنت ترکیة؟ Are you female Turkish? Are you female Turkish? هل أنت ترکیة یا ترکیة؟ جوابَس منٛز وَنہِ سۄ، نعم، yes، أنا ترکیة، yes, I am Turkish، yes, I am Turkish female۔ اگر کانٛہہ مصرُک آسہِ، ایجپٹُک آسہِ، تٔمِس یی وَننہٕ، هل أنت مصری؟ یا هل أنت مصری؟ هل أنت مصری؟ Are you male Egyptian? سُہ وَنہِ جوابَس منٛز، نعم، yes، أنا مصری، نعم، أنا مصری، yes, I am Egyptian male۔ اگر فُل پَرو، تیٚلہِ پَرو أنا مصری۔ اگر خاتوٗن آسہِ، تٔمِس یی وَننہٕ، هل أنت مصریة؟ یا فُل، مصریة؟ Are you female Egyptian? سۄ وَنہِ جوابَس منٛز، نعم، ہاں، أنا مصریة، yes, I am Egyptian۔ اگر کانٛہہ آسہِ مُلکہِ شام، سیٖریہُک آسہِ، تٔمِس یی وَننہٕ، هل أنت سوری؟ هل أنت سوری؟ فُل اگر پَرو، سوری۔ Are you male Syrian? جواب وَنہِ سُہ، نعم، yes، ہاں، أنا سوری، I am Syrian male۔ یِتھَے کٔنۍ اگر فیمیل آسہِ، هل أنت سوریة؟ هل أنت سوریة؟ Are you female Syrian? جواب یی وَننہٕ، نعم، yes، أنا سوریة، yes, I am Syrian female۔ یِتھَے کٔنۍ اگر کانٛہہ ہِندُستانُک آسہِ، تٔمِس یی وَننہٕ، هل أنت ہندی؟ Are you an Indian? اگر کٔشیٖرِ ہُنٛد آسہِ مرد، هل أنت کشمیری؟ Are you a Kashmiri? یِتھَے کٔنۍ اگر آسہِ چیٖنُک، تیٚلہِ دَپو، هل أنت صینی؟ اگر سعودی عربُک، هل أنت سعودی؟ هل أنت عراقی؟ هل أنت افغانستانی؟ یِتھ کٲٹھۍ ہٮ۪کو أسۍ بنٲیِتھ سوال مُختٔلِف مُلکَن سۭتۍ۔